تم یہ روی سائتی رے بنا ہاوی نہ روی پون شے دے ہاوی روی ہتے شبنما یت ہارٹس ووتم دو یوتن ووتم یہ ہارٹ بوزتا ون ہاتم یہ روی تو میں اتن چھن ہارٹ آسن ہارٹ چھ یتن آسن اپر کر وای دوت چھن ووتمت یہ ووت یتن یتن رکیو نہ چھنوس ون سارسی بلائی ون ہاتم سائتی رے تی پنن روی تو میں بہاوی نہ کی میں آز بوت پھٹمت گردی سیت نہ ژ ہائے کھتن بوار پانس دروت بہ کر خودکشی بلا گئی ونجت کیا ولک دروت پانس تل بہاو کی بوتھی چھ ہا جلدی ہا یک چھنہ نہ چھنیا نار ترٹ نہ یچ کھ ژے می مالس ام کھت کمے دڑ دپ می تھا یم بیوٹی پارلر بند اوتر پٹ می این فرصت ہڑتال اوس نہ نہ ژے چھ کی ہائے ہافچ ہش بیوٹی پارلر کرک نہ بند ہڑتال سیت نہ ژ تھو تھسا بو دوکھس مز نہ کی تھوک دوکھس مز یا وال پٹی آسن متھی دی کی تھوت کھٹر دوپمے اکھ بالا ژٕ کیٛازِ چھُکھ مےٚ لایان بریک اپ کرُن دوپمے بہٕ وَنہٕ ژٕ پنُن کیٛازِ کٔرِکھ بریک اپ نہ یہِ کیٛاہ یہِ چھا دٲڑ یہِ باسان اتھ منٛز دوٚپمے بہٕ ترٛاوتھ نہٕ کیٚنٛہہ ژےٚ کیٛازِ کٔرِتھ مےٚ ژور ؤری زایہِ مےٚ چھُ بریک اپ کرُن مےٚ چھُنہٕ بریک اپ کرُن نہ بہٕ نیٛانے ژٕے نارٕ ژھپ ژےٚ Oh, my God.